ناظریٖن، السلام علیکم۔ اولڈ اینڈ ہیریٹیج کشمیٖرس منٛز تُہُنٛد خٲر مقدم۔ أسۍ چھِ وٕنکیٚس زٔڈِوَل ایریاہَس منٛز۔ قٲلیٖنہٕ وونُن، سۄ چھِ الگ اکھ کٲم۔ قٲلیٖنَن مرمت کَرٕنۍ، یہِ چھِ واریاہ مُشکِل آسان۔ چوٗنٛکہِ یَتھ کارخانَس پٮ۪ٹھ وٕنکیٚس بہٕ چھُس بِہِتھ، ییٚتہِ چھِ زٕ نفر قٲلیٖنَن ہٕنٛز مرمت کران۔ یُس تہِ کانٛہہ قٲلیٖنہٕ، یَتھ نۄقُص چھُ گژھان، تہٕ سُہ چھُ واتان محمد الطافس سوپوری صٲبَس نِش۔ چوٗنٛکہِ أسۍ کَرو مزیٖد کَتھ محمد الطاف سوپوری صٲبَس، تہٕ یِمَن چھا اوسمُت کانٛہہ، مطلب، اَمہِ برونٛٹھ کانٛہہ کران یہِ کٲم، کِنہٕ یِمو نی کٲنٛسہِ نِش تربیت؟ السلام علیکم۔ وعلیکم السلام۔ الطاف صٲب۔ ؤنِو جناب۔ مطلب، ییٚتہِ چھُ لیٖکھِتھ الطاف احمد سوپوری۔ سوپوری، آ، یِہوے چھُ ناو۔ تُہۍ چھِو حظ سوپور پٮ۪ٹھ آمٕتۍ؟ أسۍ چھِ سوپور پٮ۪ٹھ آمٕتۍ، آ۔ یہِ کُس چھُ آمُت سوپور پٮ۪ٹھ؟ یہِ چھُ آمُت حظ جاڈِ بُڈبب، جاڈِ بُڈبب۔ اہن حظ۔ جاڈِ بُڈبب آمُت یور أسۍ، زٔڈِبل۔ اہن حظ۔ آ۔ کوٗتاہ کال گوٚمُت تَنہٕ؟ اَصٕل 200-300 ؤری گٔمٕتۍ۔ 200-300 ؤری۔ 200 ؤری آسان گٔمٕتۍ لگ بگ۔ 200 ؤری۔ تہٕ چوٗنٛکہِ تِم آے یور، مطلب، ییٚتہِ کوٚر تِمو نِکاح، آ، نِکاح تہٕ پَتہٕ اوس تُہُنٛد جدٕ بٕڈبب، پَتہٕ اوس تُہُنٛد بٕڈبب، پَتہٕ اوس تُہُنٛد وٲلِد صٲب۔ آ۔ تہٕ مگر یۄس یہِ کٲم چھِو تُہۍ کران حظ، قٲلیٖنَن یۄس تہِ کانٛہہ نۄقُص چھُ آسان، سُہ چھِو تُہۍ ٹھیٖک کران۔ آ۔ یہِ ہیٚچھنٲونہ تُہۍ کٲنٛسہِ؟ آ، اَسہِ ہیوٚچھ ییٚتہِ لال بازر زٔری محلہ۔ اہن حظ۔ لال بازر زٔری محلہ، علی محمد ڈار ٲسۍ وَنان تٔمِس۔ نیٚچوِس ناو تٔمِس محمد یوٗنُس ڈار۔ أسۍ چھِ ہیوٚچھمُت تٔتھۍ۔ اہن حظ۔ آ، سُہ اوس بَڑٕ اَصٕل، یعنی کہِ وۄستہٕ کار۔ سُہ اوس ہیٚچھناوان بَڑٕ اَصٕل پٲٹھۍ اوس ہیٚچھناوان۔ مےٚ چھُ ہیوٚچھمُت تٔتھۍ، ہیوٚچھمُت چھُ اَسہِ۔ آ، زٔری محلہ، لال بازر۔ گوٚو پننِسٕے ایریاہَس منٛز۔ پننِسٕے ایریاہَس منٛز، آ۔ سُہ اوس گژھان بمبے، دِلہِ وِلہِ گژھان، پَتہٕ اوس نِوان دِلہِ سُہ اَسہِ وَنٛدَس نِوان۔ مطلب، یِمَے شیرنہٕ خٲطرَے؟ شیرنہٕ خٲطرٕ۔ 15 نومبرَس نیران أسۍ ییٚتہِ أسۍ، تہٕ 15 مارچَس یِوان أسۍ واپَس۔ تَتہِ ٲسۍ یِوان 15 مارچ نیران تَتہِ واپَس۔ 4 رٮ۪تَن ٲسۍ آسان تَتہِ أسۍ۔ اہن حظ۔ آ۔ ٲسۍ تَتہِ أسۍ قٲلیٖن وٲلیٖن ٲسۍ یِوان اَسہِ تہٕ شیران ٲسۍ أسۍ۔ اہن حظ۔ سُہ اوس اَنان پانَے قٲلیٖن، أسۍ ٲسۍ شیران تٔمِس۔ روٚف ٲسِن یا بَرٲے ٲسۍتَن، أسۍ ٲسۍ پانَے کَران تَتھ ٹھیٖک کَران۔ أسۍ ٲسۍ پانٛژھ شےٚ نفر تَمہِ وقتہٕ آسان، أسۍ ٲسۍ کَران پانَے ٹھیٖک کَران۔ آ۔ مطلب، وٕنکیٚس چھِو تُہۍ یَتھ کارخانَس پٮ۪ٹھ، مطلب، یُس تہِ کانٛہہ قٲلیٖنہٕ ووننہٕ چھُ یِوان، پَتہٕ اَمہِ ساتہٕ ییٚلہِ اَمہِ پَتہٕ اَتھ نۄقُص گژھِ، یہِ نۄقُص، اَتھ کوٗتاہ چھُ، تۄہہِ نِش کوٗتاہ چھُ یہِ مُشکِل باسان کہِ یہِ نۄقُص، یہِ چھُ اَتھ پوٗرٕ، یہِ گژھِ تیُتھُے گژھُن کہِ یُتھ یہِ قٲلیٖن اوس؟ اَسہِ چھُنہٕ باسان مُشکِل کینٛہہ۔ مطلب، اَسہِ چھُ وۄنۍ تجرُبہٕ اَمیُک۔ کیٛاہ چھُ اَسہِ؟ اَسہِ چھُ تجرُبہٕ اَمیُک۔ اگر کانٛہہ تہِ قٲلیٖن اَنہِ اَسہِ، أسۍ چھِ شیران سُہ۔ اَسہِ آو پَرُس بمبے پٮ۪ٹھ قٲلیٖن اَکھ۔ اہن حظ۔ سُہ اوس 4 باے 6.5 فُٹ اوس سُہ۔ اہن حظ۔ سُہ اوس پوٗرٕ گوٚمُت ڈیمیج گوٚمُت، پوٗرٕ گنجہِ گوٚمُت۔ تہٕ پَتہٕ اوٚن أکۍ وۄستہٕ کار اوٚن یور، دوٚپُن، "یہِ دِ سا شیٖرِتھ ژٕ۔" سُہ اوس پوٗرٕ قٲلیٖن یعنی کہِ بَرُن، 4 باے 6 اوس سُہ۔ تہٕ اَسہِ بوٚر سُہ سورُے ألفَس پٮ۪ٹھ بیٚیَس تامَتھ۔ اہن حظ۔ تَتھ اوس بُتھ یعنی کہِ گوٚمُت ختم، تھَر تہِ گٔمٕژ ختم، تَتھ اوس اَتھِ یِوان کینٛہہ۔ پَتہٕ آے یور، ٲسۍ یِوان یِم انگریز یِوان یور، اہن حظ۔ تِمو دوٚپ پَتہٕ اِنگلِش پٲٹھۍ، ٲسۍ وَنان بیٚیِس گایڈَس وَنان، دوٚپُس، "ہے، أمِس کِتھ پٲٹھۍ چھُ یِوان سَمٕجھ یہِ ڈِزاین، کِتھ پٲٹھۍ چھُ یِوان سَمٕجھ أمِس؟" اہن حظ۔ تہٕ پَتہٕ ووٚن تٔمۍ مےٚ اُردو پٲٹھۍ، دوٚپُس، "ژٕ وَن تہٕ مےٚ، ژےٚ کِتھ پٲٹھۍ چھُ ڈِزاین یِوان سَمٕجھ؟" ووٚن گایڈَن تٔمۍ سٕنٛدِ۔ دوٚپُس، "مےٚ چھُ وۄنۍ تجرُبٕے، کیٛاہ چھُ؟ اہن حظ۔ مےٚ چھُ تجرُبٕے، بہٕ ہٮ۪کہٕ کانٛہہ تہِ قٲلیٖن ہٮ۪کہٕ بہٕ شیٖرِتھ۔" آ۔ تہٕ سُہ کوٚر اَسہِ پَتہٕ سُہ قٲلیٖن اَسہِ فِٹ۔ آ، پَتہٕ نیوٗ تٔمۍ پَتہٕ سُہ، تٔمۍ وۄستہٕ کارَن تور۔ کوٚت آسہِ نیُن، آسہِ بمبے یا دِلہِ آسہِ نیُن، تہٕ تٔمۍ نیوٗ سُہ پَتہٕ۔ مگر اَصٕل قٲلیٖن گوٚو سُہ۔ تَتھ پیٚیہِ محنت تہٕ مےٚ صحیح کَرٕنۍ، مگر قٲلیٖن بَنوو مےٚ۔ بہٕ ہٹیوس نہٕ پَتھ تَتھ کینٛہہ۔ کِہیٖنۍ۔ آ، مےٚ بَنوو سُہ قٲلیٖن۔ سُہ اوس پَرُس چَلان اَسہِ، مےٚ وَنٛدَس منٛز چَلان سُہ قٲلیٖن۔ اہن حظ۔ اپریلَس کِنہٕ مَیَس منٛز سُہ مۄکلیو۔ مگر بَڑٕ اَصٕل قٲلیٖن گوٚو۔ مگر بہٕ ہٹیوس نہٕ پَتھ تَتھ، مےٚ بَنوو سُہ قٲلیٖن۔ گوٚو، اَلہٕ پَلہٕ لٔگِس زٕ ژور پانٛژھ رٮ۪تھ؟ آ، 5-6 رٮ۪تھ لٔگۍ لگ بگ تَتھ، 5-6 رٮ۪تھ لٔگۍ۔ مطلب، یُس یہِ قٲلیٖن چھُ، یَتھ نہٕ یہِ نۄقُص گژھان چھُ، مطلب، یِتھ پٲٹھۍ کوٗتاہ ٹایم چھُ لَگان اَتھ شیرنَس؟ یہِ چھُ مطلب کامہِ حِساب۔ اہن حظ۔ ییٚکیٛاہ یہِ قٲلیٖن چھُ چَلان أسۍ کامہِ مِثال، تہٕ یَتھ چھُ بوزٕ ڈیمیج گوٚمُت کہِ بارڈر چھُ گوٚمُت ڈیمیج یَتھ، یورٕ چھُس گوٚمُت ڈیمیج کہِ بَران چھُس بہٕ کہِ یَتھ۔ وٕچھِو تُہۍ پانَے۔ آ۔ وٕچھِو۔ یہِ چھُ پَتہٕ یَتھ تُہۍ سیٚزر کَران؟ آ، یہِ چھُ پٮ۪وان گۄڈٕ مِشیٖن کَرٕنۍ یَتھ۔ اہن حظ۔ مِشیٖن پٮ۪وان کَرٕنۍ، پَتہٕ چھِ پٮ۪وان کَنچہِ سۭتۍ کَران، فِنِشِنٛگ پٮ۪وان کَرٕنۍ۔ تار بٔرِتھ بہٕ ہاوو تۄہہِ ییٚکیٛاہ یہِ۔ پَتہٕ چھِ أمۍ سۭتۍ پٮ۪وان اَسہِ فِنِشِنٛگ کَرٕنۍ۔ اہن حظ۔ آب اَنان واب اَنان مَتھٕنۍ تہٕ پَتہٕ چھُ پٮ۪وان پرٛٮ۪س کَرُن اَسہِ۔ اہن حظ۔ پرٛٮ۪س وٮ۪س کَرُن۔ ژِنہِ پھٔلۍ کُنٛدۍ۔ اہن حظ۔ ژِنہِ پھٔلۍ کُنٛدۍ پٮ۪وان کَرٕنۍ بٔڑ، سُہ چھُ لگ بگ 5 کِلوُن آسان۔ اہن حظ۔ تہٕ پَتہٕ پٮ۪وان کُنہِ جایہِ اگر رنٛگہٕ ٹیٚچھ ونٛگہٕ ٹیٚچھ کُنہِ جایہِ سفید آسہِ، تَتھ پٮ۪وان رنٛگہٕ ٹیٚچھ پٮ۪وان کَرٕنۍ۔ اہن حظ۔ تہٕ گژھان چھِ برابر کیٛاہ گژھان؟ ہُتھ ہیوٗ۔ وۄنۍ تھوڑا گژھان چھِ پانٛژھ پٔرسَنٛٹ گژھان چھِ فرق، بَس زیادٕ نہٕ۔ ایر چھُنہٕ حظ؟ یہِ چھُ ایر، آ، ایرَس پٮ۪ٹھ۔ آ۔ تُہۍ چھِو ہر کانٛہہ چیٖز کران؟ ہر کانٛہہ، سٹیپل ٲسۍتَن، سِلِک ٲسۍتَن، یا مِشیٖن قٲلیٖن ٲسۍتَن، أسۍ چھِ شیران، ہر کانٛہہ شیران چھِ أسۍ۔ یَتھ چھا لگان یہِ ٲرٕے؟ آ، یہِ چھِ لگان یہِ ٲر لگان، یہِ حظ۔ اَمہِ خٲطرٕ چھِ آسان بدل کانٛہہ ٲر؟ نہ، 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 یہِ لگان چھُ۔ اچھا، یہِ ٲر۔ آ۔ تہٕ وۄنۍ چھُو تُہۍ یہِ چھُ کران کم کران کہِ یہِ چھُنہ یہِ کَلہٕ پیٚٹھۍ، اہن حظ۔ یہِ چھُ کران گریٖس ساز کران کہِ یہِ۔ اچھا۔ یہِ چھُ گریٖس ساز کران۔ تہٕ أسۍ چھِ ہٮ۪وان تٔمۍ سٕے ہٮ۪وان، پَتہٕ چھُ پٮ۪وان چھانَس نِش نیُن اَسہِ کہِ یہِ سورُے یہِ پٮ۪وان چھانَس نِش۔ اہن حظ۔ تہٕ یہِ چھُ کران چھان۔ اہن حظ۔ تہٕ پَتہٕ چھِ بَران یَتھ منٛز چھان، بَران پانَے، کران فِٹِنٛگ کران پانَے۔ سٕژَن وٕژَن؟ نہ، سٕژَن چھِ پانَے کران۔ اچھا، سٕژَن چھِ پانَے اَنان۔ کھوٗج نہ یہِ سٕژَن۔ پَتہٕ بٔر بیٚیہِ واپَس۔ اچھا۔ پَتہٕ کٔر بیٚیہِ کیٛاہ بنٛد ییٚتہِ۔ یہِ چھُ پانَے سٕژَن وٕژَن، مگر یہِ چھُ پٮ۪وان گَرِ سازَس نِش اَنُن یہِ۔ گَری سازَس نِش۔ آ، تہٕ یہِ پَتہٕ پٮ۪وان چھانَس نِش نیُن۔ اچھا۔ پَتہٕ چھِ گَران سُہ دَنٛد وَنٛد گَران پانَے، پَتہٕ بَران سُہ اَتھ پانَے۔ مےٚ ؤنۍ تو تُہۍ وۄنۍ، یۄس یہِ، تُہۍ چھِو وَنان اَلہٕ پَلہٕ گٔے تۄہہِ 30 ؤری یہِ کٲم کَران۔ 30 ؤری پیٚٹھی پیٚٹھی۔ ہیٚچھنہٕ خٲطرٕ چھا کانٛہہ یِوان؟ نہ، ہیٚچھنہٕ خٲطرٕ چھُنہٕ کٕہٕنۍ یِوان۔ کیٛازِ یہِ چھُ کار مُشکِل۔ کیٛاہ چھِ؟ یہِ گژھِ آسُن برداش یَتھ کارَس۔ کیٛاہ گژھِ آسُن؟ اہن حظ۔ برداش۔ یہِ چھُ کار، یہِ چھُ خطرناک کار۔ یَتھ گژھِ آسُن برداش، بیٚیہِ صبر تہِ گژھِ آسُن یَتھ کارَس۔ ییٚمِس صبر آسہِ نہٕ، برداش آسہِ، سُہ ہیٚکہِ نہٕ یہِ کار کٔرِتھ کینٛہہ۔ سُہ ہیٚکہِ نہٕ کٔرِتھ۔ کیٛازِ یَتھ چھُ أکسٕے جایہِ بِہُن۔ یَتھ ٲسۍ بیٚہوان واریاہ، ٲسۍ بیٚہوان یَتھ کارَس۔ تِمو ترٛوو یہِ کار۔ کیٛازِ؟ برداش اوس نہٕ تِمَن کینٛہہ۔ برداش اوس نہٕ تِمَن کینٛہہ۔ کیٛازِ یہِ چھُ پٮ۪وان مُشکِل، یہِ چھُ واریاہ مُشکِل کار۔ یُس تہِ قٲلیٖن واتہِ، سُہ چھُ واتان اَسہِ نِش واتان وٕنکیٚس۔ اَسہِ چھِ اوترٕ وٲتۍ أسۍ لَنٛدنہٕ پٮ۪ٹھ قٲلیٖن ژور۔ آ، تِم شیٖرۍ اَسہِ۔ تِم نِیے تِمو؟ وٕنہِ چھِ ییٚتھۍ تہٕ تِم شیٖرِتھ اَسہِ تھٲومٕتۍ۔ وۄنۍ یِم مطلب، تہِ نِن۔ آ، فٲیدٕ، آ، فٲیدٕ۔ آ، اَتھ منٛز لیڈیٖز پانٛژھ آسہٕ اَتھ پٮ۪ٹھ۔ تہٕ بہٕ ہیٚچھے تھوڑا۔ یِمو وَنیو بیٚیہِ دِیِو تُہۍ، أسۍ وَنیو ڈاکٹر صٲبَس، تُہۍ دِیِو بیٚیہِ۔ تہٕ تِمو دیُت نہٕ وٕنہِ کینٛہہ وٕنہِ۔ تِم گٔیا، مطلب، تِمو ماجو بیٚنیو، تِم گٔیا ٹرین؟ آ، تِم گٔے ٹرین، گٔے تِم۔ مطلب، بَرُن ہیوٚتُکھ۔ آ، تِم چھا کینٛہہ کَران کِنہٕ نہ؟ نہ، وٕنکیٚس چھِنہٕ کَران کینٛہہ۔ اگر تِم ٲسۍ وَنان بیٚیہِ اَن ژٕ سِکیٖم، اَن ژٕ بیٚیہِ، تہٕ أسۍ ہیٚچھہاو بیٚیہِ، ہیٚچھہاو أسۍ پوٗرٕ پٲٹھۍ۔ آ، أسۍ ہیٚچھہاو پوٗرٕ پٲٹھۍ بیٚیہِ أسۍ۔ چلو ناظریٖن، یِم ٲسۍ الطاف احمد سوپوری صٲب، پانہٕ ؤنۍ رِشتہٕ دارٕے۔ یِم چھِ وٕنکیٚس دۄنوَے کران، یِم تہِ کانٛہہ قٲلیٖن یُس خراب آسہِ گوٚمُت، یُس نہٕ کُنہِ جایہِ تۄہہِ ٹھیٖک گژھِ، سُہ چھِ یِم کران اَتھٕ سۭتۍ ٹھیٖک۔ تہٕ یِمو ووٚن کہِ یہِ ہسا یہِ اَسہِ نِش چھِ یِوان فارِن کنٹریٖزو پٮ۪ٹھٕ یہِ ہسا یہِ قٲلیٖنہٕ، یِمن کانٛہہ نۄقُص چھُ آسان تَتہِ گوٚمُت، تہٕ یِم چھِ اَمِکۍ مٲہِر۔ تہٕ اگرے کٲنٛسہِ تہِ آسہِ، چھُنہ کٲنٛسہِ چھُ آسان گرس منٛز قٲلیٖن گوٚمُت خراب، پتہٕ وَنان سُہ دَپان، ہے نہ، وۄنۍ چھُ، ہٮ۪کو نہٕ یہِ ٹھیٖک کٔرِتھ کینٛہہ۔ تہٕ أسۍ ہٮ۪کو ٹھیٖک کٔرِتھ۔ زٔڈۍ بلس منٛز چھُ محمد الطاف احمد سوپوری صٲب، یِم چھِ زٕ رِشتہٕ دار، یِم چھِ خٲلِص کران تِمن قٲلیٖنن پٮ۪ٹھ کٲم، یِمن کانٛہہ نۄقُص آسہِ گوٚمُت۔ تہٕ یہِ وٕچھِو تُہۍ مےٚ بٕتھِ کَنۍ کہِ یِم چھِ وٕنکیٚس أکِس قٲلیٖنَس پٮ۪ٹھ کٲم کران، یَتھ بوٚڑ بار، یَتھ چھِ بٔڑۍ زٕ گٔنٛدۍ گٔمٕتۍ کہِ یِم چھِ، یِتھ پٲٹھۍ چھُ باسان یہِ چھُ نامُمکِن شیرُن، مگر یِمن نِش چھُ مُمکِن، کیٛازِکہِ یِم چھِ أتھۍ سۭتی وابستہٕ۔ تہٕ دَپان نوٚو نہ سا چھُنہٕ یَتھ سۭتۍ یِوان کٕہٕنۍ، کیٛازِکہِ یہِ چھےٚ تھوڑا محنتی کٲم، یَتھ چھُ أکسٕے جایہِ بِہُن تہٕ برداش چھُنہٕ وٕنکیٚس تیوٗتاہ کینٛہہ۔ نَیَن ما چھُ برداش؟ نَیَن چھُنہٕ برداش کینٛہہ۔ یِم ٲسۍ الطاف صٲب، یِمو مےٚ سۭتۍ کَتھ کٔر، یِم پرٛانٮ۪ن قٲلیٖنَن یُس تہِ کانٛہہ نۄقُص چھُ، تِمَن چھِ ٹھیٖک کَران۔ الطاف صٲب، مےٚ سۭتۍ کَتھ کَرنہٕ خٲطرٕ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ شُکریہ، شُکریہ۔ السلام علیکم۔